زندگی روزدار۔ اس لیے پنُن نفس چھُ بچاوُن گۄناہو نِش۔ اشرف علی تھانوی علیہ الرحمہ ٲسۍ فرماوان، پننِس نفسس دِیِو دھوکہٕ، پننِس نفسس دِیِو دھوکہٕ۔ کیٛاہ دھوکہٕ؟ نفس چھُ تقاضہٕ کران، بہٕ وٕچھا غٲر محرم لڑکی کُنتھ، بہٕ کرٕ ہا وٕنکیٚس تہِ ظُلمٕچ کٲم، میون قلم چلہِ ہا وٕنکیٚس تہِ غلط۔ نفس کو سمجھاؤ، اے نفسا، صرف یِم کینٛہہ دۄہ، ایاما معدودات، چند دن ہے، یِم کۭتیاہ أنٛگجن پٮ۪ٹھ گُزراونٕکۍ دۄہ چھِ یِم، 30 دۄہ، 29 دۄہ چھِ یہِ زیادٕ سے زیادٕ۔ یِمن منٛز بچاو ژٕ پنُن پان، ٲخٕر کار پتہٕ چھِ گۄناہ کرنی ژےٚ باقین دۄہن۔ باقین دۄہن چھِ ژےٚ گۄناہ کرنی، کر۔ کانٛہہ رٮ۪تھ چھِ چانٮ۪ن گۄناہن خٲطرٕ، تو کرتا رہے، تو کرتا رہے، لیکن کم از کم یِمن 29 دۄہن یا 30 دۄہن مہ کر ژٕ گۄناہ۔ اپنے نفس کو بہلا پھسلا کر اس پر آمادہ کرو کہ نفسا، ژےٚ چھے نہٕ یتھ رٮ۪تس منٛز بد نظری کرٕنۍ کینٛہہ، یتھ رٮ۪تس منٛز چھے نہٕ ظُلم کرُن کینٛہہ، یتھ رٮ۪تس منٛز چھے نہٕ زُبانہِ ہُنٛد غلط استعمال کرُن کینٛہہ، یتھ رٮ۪تس منٛز چھے نہٕ کنن ہُنٛد غلط استعمال کرُن کینٛہہ، أچھن ہُنٛد غلط استعمال کرُن کینٛہہ، باقٕے اعضاہن ہُنٛد غلط استعمال کرُن کینٛہہ۔ اے نفسا، یِمن 30 دۄہن روز ژٕ مُکمل کنٹرولس منٛز، باقٕے 11 رٮ۪تن چھِ، 11 رٮ۪تھ چھِ ژےٚ مۄکٕلۍ، یہِ ژٕ یژھکھ تتھ منٛز تہِ کرکھ۔ اور پتہٕ ٲسۍ بیٛاکھ حضور فرماوان، اسی طرح نفس کو بہلا پھسلا کر پوری زندگی آپ گناہوں سے بچ سکتے ہیں۔ مثلاً رمضان گوٚو، رمضان پتہٕ آو شوال، شوال میں کہو نفس کو، اب اس ماہ میں ہم گناہ نہیں کریں گے۔ پھر دوسرا مہینہ داخل ہوا، کہا اب اس ماہ میں گناہ نہیں کریں گے، دوسرے ماہ میں گناہ کریں گے۔ اور اسی طرح پوری زندگی آپ اس زندگی کے نہج پر آؤ گے کہ تُہنٛزِ زندگی منٛز گژھِ نہٕ اکھ گۄناہ تہِ۔ یہِ چھُ اکھ پریکٹس اکھ کہِ نفس چھُ خواہشاتو نِش دوٗر تھٲیِتھ، یہِ چھُ پریکٹس اکھ، تاکہِ باقٕے ایامن، باقٕے ؤری کٮ۪ن ایامن منٛز تہِ ہیٚکہِ پنُن پان انسان گۄناہو نِش بالکل محفوظ تھٲیِتھ۔ فرموکھن، من صام رمضان ایمانا واحتسابا، برونٛہہ برونٛہہ پٔکِو۔ من صام رمضان ایمانا واحتسابا، یُس انسان رمضان مبارکٕچ روزٕ تھایہِ، امہِ طور کہِ أمِس چھُ ایمان، کیٛاہ چھُس؟ معلوم سپدیو، روزن ہُنٛد تعلق چھُ ایمانس سۭتۍ۔ یُس نہٕ روزٕ تھایہِ، سُہ چھُ بے ایمان۔ سُہ کیٛاہ چھُ؟ سُہ کیٛاہ چھُ؟ بے ایمان۔ اس لیے یُس انسان نہٕ روزٕ تھایہِ اور أمِس چھُنہٕ شرعی عذر تہِ کینٛہہ، شرعی عذر، مثلاً ڈاکٹر نے کہہ دیا کہ ژےٚ خٲطرٕ چھَنہٕ روزٕ مُنٲسِب کینٛہہ، ژےٚ ہیٚکی بٮ۪مٲرۍ بٔڑِتھ، یہِ چھُ شرعی عذر۔ یا أمِس چھِ تِژھ کانٛہہ بٮ۪مٲرۍ، أمِس چھُ بار بار پٮ۪وان کھٮ۪ن چٮ۪ن، سمجھ آوا؟ تِژھ بٮ۪مٲرۍ چھَس کانٛہہ، مثلاً اکھ انسان چھُ شُگر پیشنٹ، سمجھ آوا؟ تٔمِس چھُ شُگرس منٛز پٮ۪وان واریاہ زیادٕ کھیوٚن۔ ڈاکٹرو چھُس ووٚنمُت، اگر نہٕ ژٕ کھٮ۪کھ، ژےٚ گژھی شُگرٕچ لیول گژھی ہاے واریاہ زیادٕ، ژےٚ ہیٚکی پرابلم گٔژھِتھ، چون جان تہِ ہیٚکہِ ختم گٔژھِتھ۔ أمِس انسانس چھُ رخصت، شرعی عذر اس کو کہتے ہیں۔ لیکن امہِ علاوٕ یُس انسان روزٕ تھایہِ نہٕ کینٛہہ، رمضان مبارکٕچ روزٕ تھایہِ نہٕ کینٛہہ، تٔمِس پزِ پننِس ایمانس سام ہیٚنۍ کہِ بہٕ چھُسا ایمان والٮ۪ن منٛز شٲمِل کِنہٕ غٲر ایمان والٮ۪ن منٛز۔ اس لیے ونان، من صام رمضان ایمانا واحتسابا، ییٚمہِ انسانن ایمان کِس حالتس منٛز ثواب چہِ نیت سۭتۍ روزٕ تھایہِ، غفر له ما تقدم من ذنبه، أمۍ سٕنٛدۍ تمام پٔتِم گۄناہ چھِ یِوان معاف کرنہٕ۔ روزو سۭتۍ چھُ گۄناہ معاف گژھان، لیکن کبائر خٲطرٕ چھُ توبہٕ کرُن ضروٗری۔ کبائر خٲطرٕ چھُ توبہٕ کرُن ضروٗری، بڑٮ۪ن گۄناہن خٲطرٕ چھُ توبہٕ کرُن ضروٗری۔ اس لیے اتھ خٲطرٕ چھُ عادت اکھ بناوُن۔ تُہۍ چھِو سحری خٲطرٕ وۄتھنٕے، سحری اگر تُہۍ 4 بجے وۄتھان چھِو، بجایہِ ؤتھِو 3 بجے، اللہ تعالیٰ سٕنٛدِس دربارس منٛز گٔژھِو حٲضِر۔ هل من مستغفر فاغفر له، هل من مسترزق فارزقه۔ رب چھُ تمہِ ساتہٕ ندا آسان دِوان، چھا کانٛہہ مغفرت منگن وول، میں اس کی مغفرت کروں۔ چھا کانٛہہ صحت منگن وول، بہٕ کرٕ تٔمِس صحت عطا۔ چھا کانٛہہ پریشٲنین ہُنٛد حل یژھان ژھانڈان چھا کانٛہہ، بہٕ کرٕ تٔمۍ سٕنٛز تمام گھریلوی اور اجتماعی اور انفرادی پریشٲنی دوٗر۔ چھا کانٛہہ رزق منگن وول، بے روزگار یِم جوان حضرات اور یِم بزرگ حضرات چھِ، تِم تہِ ؤتھِن اور یہِ دعا کرنس، اے اللہ، بہٕ چھُسے بے روزگار، مےٚ کر حلال تہٕ طیب روزی عطا۔ یِم چھِ تِم ایام، جناب نبی علیہ الصلوۃ والسلام ٲسۍ سٮ۪ٹھاہ اہتمام امیُک کران، سٮ۪ٹھاہ اہتمام۔ اور حضرت جبریل امین علیہ الصلوۃ والسلام پٔتۍ کِنۍ ٲسۍ قرآن بوزان مکمل طور پر، پوٗرٕ راتس ٲسۍ ہوشیار روزان۔ اور امیُک اہتمام اوس یوٗتاہ آسان، اللهم بارك لنا في رجب وشعبان وبلغنا رمضان، یہِ دُعا ٲسۍ کران۔ قاضی بیضاوی علیہ رحمہ چھُ فرماوان، بُزرگن ہُنٛد معموٗل چھُ روٗدمُت، 6 رٮ۪تن ٲسۍ انتظار کران رمضان المبارکُک، اور ییٚمہِ ساتہٕ رمضان المبارک درٛایاو، پتہٕ ٲسۍ 6 رٮ۪تن مسلسل دُعا کران، اے اللہ، یہِ گُذشتہ رمضان بنٲوزن میانہِ خٲطرٕ باعث مغفرت، باعث رحمت اور باعث جہنم نِش خلاصی ہُنٛد باعث بنٲوزن مےٚ خٲطرٕ۔ یہِ دُعا ٲسۍ کران۔ امیُک اہتمام ٲسۍ سٮ۪ٹھاہ زیادٕ کران، امیُک اہتمام ٲسۍ سٮ۪ٹھاہ زیادٕ کران، اور پانہٕ تہِ ٲسۍ ہُشیار روزان، گرٕ والٮ۪ن تہِ ٲسۍ ہُشیار روزان۔ لیکن تراویح ہُنٛد یُس مسلہٕ آو، من قام رمضان ایمانا واحتسابا، پیغمبر علیہ الصلوۃ والسلام فرموو نہٕ تراویح ہُنٛد حُکم حُکمن کینٛہہ۔ کیازِ؟ ہو سکتا ہے یہِ ما گژھِ مشقت اُمتس پٮ۪ٹھ، بارِ گِراں ما گژھِ، ییٚلہِ حُکم فرمایہِ تیٚلہِ اوس یہِ ضروٗری کران، یہِ تھووُکھ نفل درجس منٛز۔ اگر کانٛہہ انسان کرِ قیام اللیل، اس پر مغفرت اس کی واجب ہو جائے گی۔ من قام رمضان ایمانا واحتسابا۔ معلوم سپدو یُس قیام رمضان کرِ، یہِ چھِ ایمانٕچ علامت۔ اور یُس نہٕ قیام رمضان کرِ، یہِ چھِ سستی ہٕنٛز علامت۔ بے ایمان ونوس نہٕ کینٛہہ، سستی ہٕنٛز علامت، چونکہ أمۍ کوٚر ترک سُہ عمل یتھ پٮ۪ٹھ صحابہ کرام مواظبت کٔر، ہمیشہ کٔرٕکھ یہِ عمل۔ پیغمبر علیہ الصلوۃ والسلامو ہمیشہ کٔر یہِ عمل، تابعینو ہمیشہ کٔر یہِ عمل۔ اگر نہٕ وۄنۍ کانٛہہ انسان تراویح پران چھُ، کہیں گے یہ سست آدمی ہے۔ کیٛاہ ونہوس؟ اور أمۍ سٕنٛدۍ درجات ہیٚکن نہٕ، اگر مغفرت گژھٮ۪س، لیکن درجات مِلنس نہٕ کینٛہہ۔ اکھ انسان چھُ یژھان مےٚ گژھِ بوٚڑ سے بوٚڑ عہدٕ مِلُن دُنیٲوی اعتبار۔ أمِس انسانس، أمِس با ایمان شخصس گژھِ یہِ تہِ پننہِ جایہِ متمنی امہِ چیٖزُک آسُن کہِ اگر مےٚ جنت وٲجِب گژھِ، میٲنۍ درجات گژھن جنتس منٛز ضروٗر، مےٚ ضروٗر کیٛاہ گژھن؟ بُلند تہِ گژھٕنۍ۔ اتھ خٲطرٕ چھِ ضروٗری اَسہِ کوٗشِش کرٕنۍ۔ اور مےٚ وَنیٛاو پٔتمہِ پھِرِ تہِ، حفاظن پٔتۍ کِنۍ پرو أسۍ پنٕنۍ تراویح، حفاظن پٔتۍ کِنۍ پرو۔ کیٛاہ فرمووُکھ؟ الصيام والقرآن يشفعان للعبد۔ ماہ صیام اور قرآن چھُ انسانس خٲطرٕ سفارشی بنان، سفارشی بنان۔ اگر یہِ انسان خدا نخواستہ جہنمس منٛز گژھن وول آسہِ، یہِ قرآن تہٕ یہِ صیام چھُ سفارش کران، اے اللہ، دۄہس روٗدُس بہٕ فاقہٕ ہوٚت، مےٚ تھوٚو یہِ فاقہٕ ہوٚت گرٕ ازدواجی زندگی نِش دوٗر۔ اے اللہ، أمِس انسانس پٮ۪ٹھ کر جنت وٲجِب۔ اور قرآن چھُ یہِ شفاعت کران۔ راتس شامنس تھٔکِتھ مٔکِتھ آو یہِ حافظ قرآن، اوس شامنس زٕ پار بوزناوان، اکھ پار بوزناوان، ڈوٚڑ پار بوزناوان، اور یہِ اوس پٔتۍ سامع بٔنِتھ بوزان خداے سُنٛد کلام۔ امہِ کہِ وجہ سۭتۍ کٔر اللہ تعالیٰ أمِس مغفرت تہِ اور درجات کٔرِس بُلند تہِ۔ اور سانٮ۪ن اہل اللہن ہُنٛد اوس سٮ۪ٹھاہ یہِ طریٖقہٕ روٗدمُت، رمضان مبارکس منٛز ٲسۍ سٮ۪ٹھاہ خرٕچ کران۔ اور فرمووُکھ، یُس اتھ منٛز پننِس اہل و عیالس پٮ۪ٹھ کانٛہہ تہِ چیٖز خرٕچ کرِ، یہِ چھُ صدقہٕ۔